السلام علیکم دوستو، خیر مقدم چھُ تُہُنٛد بیٚیہِ اَکہِ پھِرِ سانہِ یوٗٹیوٗب چینلہِ منٛز، یَتھ زَن ناو چھُ میمِک ورلڈ، تہٕ یہِ ویٖڈیو چھِو تُہۍ وٕچھان پننِس فیس بُک پیج میمِک ورلڈس پٮ۪ٹھ۔ دوستو، پٔتۍ کِنٮ۪تھ چھِو تُہۍ یِم نفر زٕ وٕچھان اَتھ، یِم چھِ کران وٕنکٮ۪ن ژوٗنٛٹھۍ ہٮ۪تھٕے أکِس ژوٗنٛٹھۍ کُلِس کٹٲے، تہٕ اَتھ ژوٗنٛٹھۍ کُلِس چھِ أسۍ وَنان کٲشِر پٲٹھۍ ریڈ گولڈن۔ تہٕ بیسِک کیٛاہ وجہ چھُ اَتھ پٮ۪ٹھ، کیٛازِ چھِ یِم ژوٗنٛٹھۍ موٗجوٗدٕے تھٲمٕتۍ گرٕ والٮ۪و؟ اَتھ منٛز کیٛاہ چھِ، مطلب، اَتھ سۄ تِژھ کوتٲہی گٔمٕژ اَتھ کہِ یِم ژوٗنٛٹھۍ تہِ وٲلِکھ نہٕ اَمہِ پٮ۪ٹھ کینٛہہ؟ یِم ژوٗنٛٹھۍ چھِ جناب محترمو گٔمٕتۍ زٕ نمبر، تہٕ یِمن ژوٗنٛٹھٮ۪ن چھِ ٲسمٕژ کٲشِر پٲٹھۍ یَتھ، یہِ ہسا یہِ، سِکیب، تہٕ بیٚیہِ چھِ ٲسمٕژ یِمن پٮ۪ٹھ اَتھ سیوٚم، ٹھیٖک چھا؟ اَمہِ کُے وجہ چھُ یہِ کہِ یِمو تھٲے یِم ژوٗنٛٹھۍ اَمہِ پٮ۪ٹھ والنٲیِتھ، تہٕ اَتھ چھِ واریاہ زیادٕ مےٚ باسان گٔمٕژ اَتھ کوتٲہی۔ تہٕ وٕنکیٚنَس چھِ اَتھ کَران نفر زٕ کَٹٲے، تہٕ اَمیُک مطلب چھُ یہِ، اَتھ چھِ ژوٗنٛٹھۍ وٕنہِ تہِ موٗجوٗدٕے۔ یِمَن ژوٗنٛٹھٮ۪ن گٔے کٲشِر پٲٹھۍ بے حُرمتی۔ تہٕ یِہوٚے چھُ اَکھ مین ریٖزَن آسان اَتھ۔ اَوَے چھِنہٕ سانہِ کٔشیٖرِ منٛز سانٮ۪ن باغَن یوٗتاہ پھل بیٚہوان کینٛہہ، یوٗت تِمَن بیٚہُن گژھِ ہا۔ نفر چھِ وٕنکیٚن اَتھ کَٹٲے کَران، تہٕ وٕنکیٚنَس آسن قریٖباً قریٖباً اَتھ پٮ۪ٹھ پیٹہِ 10 مَرٕ، مگر یِم چھِ دَہوَے والنٕے۔ تہٕ وٕنکیٚن لَگٲے یِم نفرَن یَتھ کَٹٲے، یِم سٲری ژوٗنٛٹھۍ آے بیٖٹھۍ ییٚکیٛاہ یَتھ، وٕچھِو تُہۍ، یَتھ منٛز چھِ یِم سٲری ژوٗنٛٹھۍ۔ وۄنۍ روزن یِم ژوٗنٛٹھۍ ییٚتنٕے پَتھرٕے یَتھ۔ اَمہِ پَتہٕ کیٛاہ گژھِ کٲم؟ یَتھ باغَس چھِ وٕنکیٚن تھوڑا سِکیب تہِ ٲسمٕژ اَتھ۔ یہِ وٕچھِو تُہۍ یِم ژوٗنٛٹھۍ، یَتھ چھِ تھوڑا سِکیب تہِ ٲسمٕژ اَتھ۔ وۄنۍ ییٚلہِ یِم ژوٗنٛٹھۍ تہِ روٗزِ اَتھ ییٚتہِ یَتھ، یِم روزن گۄڈٕ سونٛت تہِ ییٚتہِ یَتھ، تہٕ یَتھ روزِ خدشہٕ بیٚیہِ واریاہ زیادٕ۔ سِکیب، ریڈ مایٹ، سنجے تہٕ سیوٚم، کیٛاہ چھِ اَتھ وَنان، اَمیُک روزِ اَتھ ہمیشہ نٔیِس ؤرِیَس منٛز تہِ خطرٕ۔ کیٛازِ یِم ژوٗنٛٹھۍ وٕنکیٚن ییٚمہِ کُلہِ پٮ۪ٹھ ؤتھۍ، کَٹٲے کَران کَران یِم یَتھ پٮ۪ٹھ ؤتھۍ، یِم اَتھ پٮ۪ٹھ روزن۔ دِیِو نظر تُہۍ، وٕچھِو تُہۍ باضٲبطہٕ پٲٹھۍ اَتھ۔ یِمن گژھِ سارنٕے ژوٗنٛٹھٮ۪ن پرٛابلِم، یِم روزن ییٚتی تہٕ یِمن یۄس یہِ بٮ۪مٲرۍ چھِ، یہِ روزِ یِمن برقرار۔ وۄنۍ کیٛاہ چھُ یِمن کَرُن اَتھ؟ یِم ژوٗنٛٹھۍ چھِ تُلٕنۍ اَتھ، یِم چھِ ترٛاوٕنۍ یُکُن اَتھ، یَتھ نالَس والَس کُن اَتھ، یا کُنہِ کھۄڈَس منٛز اَتھ، پٮ۪ٹھٕ چھِ یِمن میٚژ ویٚژ لَگاوٕنۍ تہٕ اَمہِ سۭتۍ روزِ ہا یۄس یِمن بٮ۪مٲرۍ آسہِ ہا پٮ۪ٹھ، سۄ تہِ گژھِ ہا قابوٗ۔ تہٕ وَننُک غرض چھُ وٕنکیٚن مےٚ یُتُے، مین ریٖزن سانہِ کٔشیٖرِ منٛز ژوٗنٛٹھۍ نہٕ آسنُک چھُ یِہوٚے، أسۍ چھِ یِمن زورٕ کران بے حُرمتی۔ تُہۍ کوٗتاہ چھِو اَتھ کَتھِ سۭتۍ کران اَتھ اتفاق؟ پَنٕنۍ راے دِیِو کومنٹ باکسَس منٛز۔ ویٖڈیو کٔرۍزیون شِیر، بِہِو رۄبَس حوالہٕ۔